السلام علیکم بہٕ چھُس ڈاکٹر ہلال میڈیکل افسر ایس ڈی ایچ پٹن آز چھِ ماسیا مُکھ رٮ۪تھ چوٗنٛکہِ آز چھِ سٲری افطارس بٲے کران فروٗٹ کنزیوٗم مگر کینٛہہ فروٗٹ چھِ مارکیٹس منٛز جیسے ہیند وین یِم بِفور یا واریاہ فروٗٹ چھِ یِوان یِم بِفور یہِ سیٖزن چھُ یِوان تیار مارکیٹس منٛز سوزنہٕ کٕننہٕ خٲطرٕ یِمن سیل لگان چھِ لوٗکھ چھِ انفارچُنیٹلی وٕچھو کُنہِ چیٖزس سیل دپان چھِ دِوان تھپہٕ کھٮ۪وان چھِ مگر یہِ چھُنہٕ ٹھیٖک یُس بِفور سیٖزن فروٗٹ اتھ چھِ آسان کیمِکل ایڈ آمٕتۍ کرنہٕ جیسے ہیند ویندس چھُ آسان اگر وۄزلاونہٕ خٲطرٕ یِوان ایرتھروساین ایڈ کرنہٕ یُس واریاہ کارسِنوجینِک چھُ آسان بیٚیہِ چھُ تَمہِ سۭتۍ لنٛگن ہیٚکان ڈیمیج گٔژھِتھ یا تھایرایڈ پرابلم ہیٚکان گٔژھِتھ کریٹ بیٚیہِ چھِ ہیٚکان میادس ویادس تہِ پرابلم گٔژھِتھ بیاکھ کیمِکل چھُ اتھ ایڈ یِوان کرنہٕ کاربایڈ سُہ یتھ سُہ چھُ آسان وایٹ ڈسٹِنگ پوڈر ہِش سُہ تہِ چھُنہٕ صحتس خٲطرٕ ٹھیٖک آسان کِہینۍ اَمہِ سۭتۍ چھِ ہیٚکان واریاہ نیوٗرالجِکل پرابلمٕز گٔژھِتھ جیسے کٲنٛسہِ چھُ ہیٚکان ڈیلیٖرِیم گٔژھِتھ یا بدل بدل لنگسن چھِ ہیٚکان یہِ ڈیمیج کٔرِتھ اس لیے گژھِ نہٕ کانٛہہ تہِ فروٗٹ بِفور یہِ یُس چھُ دپان تَمیُک سیٖزن آسہِ یہِ گژھِ نہٕ کنزیوٗم کرُن کیونکہِ اتھ منٛز چھُ آسان یا ہارمفُل اِنجیکشن یا ہارمفُل کیمِکلز آمٕتۍ ایڈ کرنہٕ اس لیے جنرل پبلِکس سُے فروٗٹ گژھِ کھیوٚن یُس یتھ ٹایم پنُن برابر آسہِ آمُت تہٕ ہُتھ کٔنۍ گژھِ نہٕ کھیوٚن کینٛہہ سستہٕ آسنہٕ موٗجوٗب کانٛہہ فروٗٹ کانٛہہ تھاو یِتھ کٔنۍ یہِ چھُنہٕ صحتس خٲطرٕ ٹھیٖک کینٛہہ یہِ چھُ جنرل پبلِکس خٲطرٕ اپیٖل